یتھ چھ ایلیویٹر یا ایسکلیٹر ونان یہ چھ اکہ قسمچ ہیر یس پانے موٹر دس پکان چھ تو یہ چھ خاص پٹ ایئرپورٹن پٹ تو حرم پاکس مز استعمال سپدان یہ استعمال کرنے وز صبرس کم ہن تو قدم چھ احتیاط تو نرم رفتاری سان ہیر پوس پہ تاون ہیر پکہ پانے تو واتن تہ مقامس ات مزباگ چھ کن جائے موٹر ورائی تی ہیر آسان یت پیٹ سید سید پکنے یوان چھو اک ایسکلیٹر چھو ہیر کھسنے خاطر آسان تو بیاک چھو بن وسنے باپت آسان